وۄنۍ زالہٕ بہٕ گۄڈٕنٮ۪تھ نار تہٕ اَتھٕے دَزیو۔ تہٕ وۄنۍ بَناوو اِنشاء اللہ رحمان، وۄنۍ لاگو مصالہٕ تَوُن۔ رُہُن، یِم چھِ گنٛڈٕ پیسٹ بَنان، یِم گٔژھۍ گژھٕنۍ تھوڑا گولڈن آیَس منٛز۔ تہٕ اَوَے سِلوَر کَلر گوٚژھ یِمَن گنٛڈَن گژھُن۔ تُہۍ وٕچھِو۔ وۄنۍ ترٛاوہوس یہِ رُہُن، یُس گارلِک چھُ آسان، تہٕ تَتھ چھِ آسان أدرَکھ تہِ سۭتۍ۔ سُے ڈَبہٕ ترٛاوہوس وۄنۍ، کِلوُن ڈَبہٕ۔ ترٛاو سا۔ ترٛووُس رُہُن۔ یہِ چھُ آسان یُتھُے۔ یہِ ترٛووُس گنٛڈٕ پیسٹ تہٕ بیٚیہِ ترٛووُس یہِ۔ دوستو وٕچھِو، وۄنۍ ترٛاوہوس اِنشاء اللہ رحمان لیٚدٕر، لیٚدرِ یہِ اوٚڑ کِلوٗ۔ ترٛووُس لیٚدرِ اوٚڑ کِلوٗ ترٛووُس۔ یہِ چھِ کھلَن پٮ۪وان سۭتۍ سۭتۍ دِنۍ۔ یہِ کیٛاہ چھُ؟ نہ، ما ترٛاوُس ییٖژاہ۔ تھاے اوٚڑ کِلوٗ چھُ ٹھیٖک۔ ٹھیٖک۔